اسلام علیکم دوستو مےٚ چھِ سٲری آسان ٹھیٖک پٲٹھۍ اصل پٲٹھۍ وارٕ پٲٹھۍ خۄش پٲٹھۍ بہرحال مخدوٗم صٲبُن آسیو تۄہہِ ناو بوٗزمُتُے یُس زَن تھدِ پایے خۄدا صٲبٕنۍ ؤلی چھِ گُزریمٕتۍ یِمن زَن ناو ٲسۍ سُلطان العارفیٖن تہِ چھِ تِمن وَنان تہٕ یِم ٲسۍ تُجر شریٖف سوپرٕ زامٕتۍ تہٕ یِم چھِ 1490 منٛز زامٕتۍ تہٕ 1567 منٛز چھِ یِم عالمہٕ رۄخصت سَپٕدۍ مٕتۍ بہرحال آز چھِ اَسہِ تِہنٛدِسٕے زیارتَس پٮ۪ٹھ گژھُن تُہۍ روٗزِو ویٖڈیوَس منٛز کَنٹِنیوٗ اَسہِ سۭتۍ تہٕ أسۍ نیرو تہٕ أسۍ ہاوو تۄہہِ سورُے کینٛہہ بے شک یہِ چلو گایز پٔکۍتو تیٚلہِ أسۍ کَرو أسۍ درٛایہِ ییٚکیٛاہ وٕنکیٚنَس روٗم منٛز درٛایہِ أسۍ چھِ ییٚکیٛاہ پایدٔلۍ پَکان وۄنۍ کھَسو گاڑِ تیٖژ چھِنہٕ اَسہِ پونٛسَے کِنہٕ اَسہِ کِراے وۄنۍ دِمو أسۍ پایدٔلۍ قدمہ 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 دِمو پایدٔلۍ وٕچھو أسۍ واتو وارٕ وارٕ تہٕ تُہۍ روٗزِو اَسہِ یِتھَے پٲٹھۍ أسۍ گژھو مخدوٗم صٲبُن تہٕ أسۍ کَرو یَتھ سِکِلِپ بنٛد تہٕ دوستو یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ وٕنکیٚنَس وٲتۍ أسۍ نایٹِنٛگ ییٚتہِ پٮ۪ٹھ چھِ مخدوٗم صٲبُن کَمٕے دوٗر وۄنۍ لَگَن اَسہِ 2-5 منٹ لَگَن اَسہِ وۄنۍ لَگَن اَسہِ کَمٕے مِنَٹ 5-6 لَگَن اَسہِ تہٕ أسۍ واتو مخدوٗم صٲبُن تہٕ گایز أسۍ وٲتۍ ییٚکیٛاہ مخدوٗم صٲبِ ہیڈ نِش تُہۍ ہیٚکِو وٕچھِتھ ییٚتہِ پٮ۪ٹھ چھِ گژھان سٹاٹ ہیڈ ییٚتہِ پٮ۪ٹھ گژھان سٹاٹ ہیڈ چلو أسۍ کھَسو یِم ہیڈ تہٕ پَتہٕ ہاوو أسۍ برونٛہہ کُن کیٛاہ نظارٕ چھِ دوستو یہِ چھِ مخدوٗم صٲبِ زِیارت ہیٚرِ کِنۍ تُہۍ روٗزِو ویٖڈیو وٕچھان تہٕ أسۍ ہاوو تۄہہِ أنٛدرِم زِیارت کِژھ چھِ دوستو یہِ گٔے مخدوٗم صٲبنہِ زِیارت سۭتۍ مسجِد عایشہ ہیٚکِو تُہۍ وٕچھِتھ گایز چھِ مَیت مسجِد عایشہ تہٕ دوستو یہِ گوٚو یَپٲرۍ کھٲٹۍ سایڈٕ یَتھ مخدوٗم صٲبنہِ زِیارتَس یَپٲرۍ چھِ اَتھ مسجِد شریٖف اَکھ أسۍ ہاوو تۄہہِ یہِ مسجِد شریٖف یہِ چھِ واریاہ خوٗبصوٗرت مسجِد شریٖف اَتھ ییٚمہِ سایڈٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ کۭژاہ خوٗبصوٗرت مسجِد چھِ یَتھ أنٛدرٕ کِنۍ بَنٲیِتھ واریاہ اَصٕل مسجِد تہٕ دوستو أسۍ آے یِم مسجِد عایشہ کہِ طرفہٕ یِم چھِ یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ یَپٲرۍ چھِ یَتھ گَنڈولا وَسان تہٕ أسۍ آے ییٚمہِ سایڈٕ تُہۍ ہیٚکِو وٕچھِتھ کہِ یَتَس چھِ یہِ شاید قدیٖم مسجِد ٲسمٕژ تُہۍ ہیٚکِو وٕچھِتھ یَتھ کیٛاہ آرکِٹیٚکچَر کیٛاہ چھِ یَتھ اوسمُت یعنی کہِ تَمہِ دۄہ کیٛاہ آرکِٹیٚکچَر چھِ یَتھ اوسمُت یہِ چھِ واریاہ پرٛٲنۍ تہٕ آز چھُ کہِ ہیوٚر کُن بَنومُت یَتَس تہِ چھِ آلموسٹ لگ بگ سرینگر 60% یِوان اَتھ یَپٲرۍ گوٚو یہِ ریناواری سایڈ تہٕ اَپٲرۍ تہِ چھِ کھَسان یور تہٕ یِم ہیٚکِو تُہۍ وٕچھِتھ یَپٲرٮ۪ن کُس مَزٕ چھِ یَپٲرٮ۪ن یِوان ییٚتہِ چھِ زَبردست لُطف یِوان تہٕ آلموسٹ آسَن یور سٲری آمٕتۍ تہٕ بٕے اَکھ اوسُس وٕنۍ اِنَے تُہۍ ہیٚکِو وٕچھِتھ کہِ یَپٲرۍ کیٛاہ لُطف چھِ ہاوو تۄہہِ اَسہِ سورُے یَپٲرٮ۪ن یَپٲرٮ۪ن چھِ آلموسٹ سورُے سرینگر اَتھِ یِوان تہٕ یَتھ چھِ آرکِٹیٚکچَر چھِ یَتھ اوسمُت زَبردست تہٕ دوستو اُمید چھِ کہِ تۄہہِ آسیو زِیارت شریٖف وٕچھمُت تہٕ أسۍ درٛاے وٕنکیٚنَس اورٕ أسۍ چھِ وٕنکیٚنَس یِمن ہیڈ پایَن پٮ۪ٹھ تہٕ ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ چھِ مخدوٗم صٲبنہِ یَتھ ہیڈ پٮ۪ٹھ چھِ آلموسٹ 70% سرینگر اَتھِ یِوان سرینگر سِٹی چھِ ییٚتَس یِوان سٲرٕے اَتھِ لگ بگ 70% سرینگر سِٹی چھِ اَتھِ یِوان ییٚتہِ چھِ واریاہ زَبردست نظارٕ
Subscribe now and press the bell icon. Never miss an update.